In the name of Allah, the Most Gracious and the Most Merciful, I am Sayyid Waseem Mehrwaj Gilani, teacher, Government SSA Primary School, Kunyal Bala, Zone Mawar, District Kupwara. Today, I am going to teach class 2nd primary, subject English. Today, our topic is Let Us Write, dated 10th of July 2020. Tata Bacho, Assalamu Alaikum. ٹاٹو بچو آج کرن لیٹس رائٹ لکھن آج رات کور ٹاک ٹائم آج نا ریڈ دا پویم اگین اینڈ فل ان دا یہ پویم پریو بی پت لکھو تو یم خالی جائے کت خالی جائے مز کس آنسر ای ود دا ورڈس گیون بلو بن کن ورڈس دت گیمز لائک پلے جوائے تہ پویم بی پڑھ پہ ون کہ کت کس یہ آنسر تہ پو اوتر سپورٹس اینڈ گیمز ڈیلائٹ می دے شیئر مائی مائنڈ اینڈ باڈی آئی پلے دیم ایٹ مائی ہوم اینڈ اسکول اینڈ جوائے فلی فالو ایوری رول کرکٹ اینڈ فٹ بال آئی انجوائے کیرم اینڈ چیس گیو می جوائے کھوکھو اینڈ کبڈی آئی آلسو پلے اینڈ یس بیڈمنٹن میکس مائی ڈے Hide and seek and volleyball, I love and play them all. Whenever I am idle, my friend, these games all my boredom end. Which is which one? Ke katit khali jaye mas e games, katit e like, katit e play, katit e joy. Games gay im is game gindan chi cricket, volleyball, football, badminton, kho-kho, hide and seek. لائک گو پسند کرون مے کس چیز چھ پسند چا کس چیز چھ پسند پلے پلے گو گندن کانہ تہ گیم گندو جوائے جوائے گئی خوشی جوائے گئی خوشی پتہ چھ گوڈنک فل ان دا بلینکس یتھ گوبرو اس ترت اور فور لائنز کاپی ہند پاٹ بنائت اورے لائنز ٹور اس وچھن کہ کمن لائنن مز لکھوک الفابیٹ یم اس مثال یت خالی جائے مز یس ورڈ ای سہ وچن کہ اس کمن لائنن مز لکھوک امی کم الفابیٹ اس ہور لکھن کی اس بون لکھن کی اس ساری مز باغ دون لائن مز لکھن کی اس وچن کہ الفابیٹ کم ہور کھسان کم بنم ترین لائنن مز ونا وسا کم ہرم ترین لائنن مز کھسان کس مز بنی دون لائنن مز یوان تت کن اس گوبرو لکھن I dash to play games at home and school. Buchus match I dash to play games at school and home. Buchus pasand kara school as maz the garas maz game ginne. Til kya yes like I like warth jo kya like L chuna L kash ek pech ben tren line an maz. I chu maz ben don line an maz. کیچ ات کن پٹمن ترین لائنن مز ایچ ات کن منزمن دون لائنن مز آئی لائک ٹو پلے ایٹ ہوم اینڈ سکول ام پچ اس گوبرو بیاکھ خالی جائے آئی ڈیش بیڈمنٹن ود مائی فرینڈ بچھس بیڈمنٹن چھ گیم اکھ یہ چھس بہ گندا پنن دوست پنس دوست ست گندنس چھ ونا پلے پی ایک ات کن بوجمن ترین لائنن مز ایل ہرمین ترین لائنن مز اے مز باغ دون لائنن مز وائے بنمین ترین لائنن مز پلے آئی پلے بیڈمنٹن ود مائی فرینڈ پہ تریم خالی جائے کیرم اینڈ چیس گیو می جوائے مت کیرم تو چیس مے دیوان خوشی جے بنمین ترین لائنن مز او مز باغ دون لائنن مز وائے بنمین ترین لائنن مز یہ تہ ات فور لائن دت اورے کہ کت کن ہچون کہ کس الفابیٹ کس لیٹر اپر کیس لیٹر لور کیس لیٹر کس ہرمین لائنن مز کس بنمین ترین لائن کم منزمین دون لائنن مز ام پت ثورم پاٹ اس ڈیش کیپس کیپ اس فٹ اینڈ فائن ڈیش کیپ آس فٹ اینڈ فائن گیمز
وچھ گیمز اتم لیکھمت سمال جی ہوت کہ مگر یہ کیپٹل جی شروع سے سینٹینس کر کیپٹل سے جی اے ایم ای ایس گیمز جی اے ایم ای ایس گیمز کیپ اس فٹ اینڈ فائن یہ وار تاون خیال یہ ام لیکھمت سمالس مز مگر اس سینٹینس گسان شروع گیمزے ست تیل تہ سینٹینس شروع گسان گوڈنیک لیٹر لکھان کیپٹل لیٹر تیل لیکھو کیپٹل لیٹر پٹھمین ترین لائنن مز جی اے مزمین دون لائن مز ایم تہ مزمین دون لائن مز ای تہ مزمین دون لائنن مز ایس تہ مزمین دون لائنن مز گیمز کیپ اس فٹ اینڈ فائن گیمز اس ٹھیک تھاوان صحت مند تھاوان تندرست تھاوان بیٚیہِ کٔرِو تُہۍ گوٚبرِو آز کٲم تُہۍ کیٛاہ سا لیکھِو اَکہِ یِم یہِ پیج کیٛاہ سا لیکھِو تُہۍ تُہۍ کٔڑِو پیج یہِ گوٚو تۄہہِ ہوم ؤرٕک پیج نمبر 28 کٔڑِو یَتھ تُہۍ جوایِن دَ ڈاٹٕس اینٛڈ رایٹ دَ وٲڈٕس یہِ چھُو تۄہہِ ہوم ؤرٕک آز کَرٕنۍ جوایِن دَ ڈاٹٕس اینٛڈ رایٹ دَ وٲڈٕس تۄہہِ چھِ یِم ڈاٹٕس رَلاوٕنۍ یِم یَتھ منٛز أکیٛاہ ڈاٹٕس چھِ ترٛٲیِتھ یِم تۄہہِ رَلاوٕنۍ پَتہٕ چھُ تۄہہِ یِتھ کٔنۍ چھُ تۄہہِ رَلاوٕنۍ آر اے آی این رین یِتھ کٔنۍ تۄہہِ یِم ڈاٹٕس رَلاوٕنۍ رین گین پین وین یِم چھِ رایمِنٛگ وٲڈٕس رین گین پین وین یِم چھِ رایمِنٛگ وٲڈٕس یِم چھِ تۄہہِ یِمَن پٮ۪ٹھ ڈاٹ رَلاوٕنۍ پَتہٕ تۄہہِ یِتھَے کٔنۍ لیکھٕنۍ پَتہٕ چھُ بۄن تہِ تۄہہِ یِتھَے کٔنۍ لیکھُن کُس ایلفابیٹ کٔژَن لاینَن منٛز چھُ یہِ چھِ برابر بۄن تہٕ یہِ پیج لیکھُن اَتھ چھُ ناو جوایِن دَ ڈاٹٕس اینٛڈ رایٹ دَ وٲڈٕس یِم زَن ڈاٹٕس یِم زَن پھیٖر چھِ یِم چھِ تۄہہِ رَلاوٕنۍ پَتہٕ چھُ تۄہہِ یِمَن یِم وٲڈٕس بَناوٕنۍ یِتھ کٔنۍ چھُ ییٚتہِ رین گین پین وین یِم چھِ رایمِنٛگ وٲڈٕس یِتھَے کٔنۍ تۄہہِ بۄن تانۍ گوٚبرِو لیکھٕنۍ گوٚبرِو اَمہِ علاوٕ گژھِ گَرَس منٛز پَرُن گَرِ نٮ۪بَر گژھِ نہٕ آز نیرُن کیٚنٛہہ پَنٕنہِ کہِ تۄہہِ چھِ سکوٗل چھِ بنٛد آمٕتۍ کَرنہٕ احتِیاط رٔنٛگۍ کہِ تَمام گژھن اَمہِ کَرونا وایرَس نِش بَچِنۍ اَمہِ موٗجوٗب چھِ سکوٗل بنٛد آمٕتۍ تھاونہٕ مگر یہِ چھُ اَمہِ خٲطرٕ کہِ تُہۍ بِہِو پنٛنٮ۪ن گَرَن منٛز تہٕ گَرَن منٛز گژھِ نہٕ اورٕ یورٕ پھیرُن کیٚنٛہہ پنٛنِس گَرَس منٛز گژھِ سٲری مول موج بیٚنہِ بٲے یِم تہِ گَرَن منٛز آسَن یِم گژھن پنٛنِس گَرَس منٛز بِہِنۍ تہٕ پَنٕنۍ کٲم پنٛنِسٕے گَرَس منٛز کَرٕنۍ تۄہہِ چھُو لۄکٕٹۍ شُرۍ تُہٕنٛز کٲم چھِ پَرٕنۍ تُہۍ ٲسِو گَرَس منٛز بیٚہوان پَران ییٚلہِ أسۍ گَرَن منٛز بیٚہمو تیٚلہِ ہٮ۪کو أسۍ اَمہِ بٮ۪مارِ نِش بٔچِتھ باقٕے وَسَلام